السلام علیکم۔ ٹاٹھیو بچو، أسۍ ٲسۍ پران سونٛتھ۔ اَتھ لیکھۍ اَسہِ سوال تہِ۔ آز چھُ اَسہِ لیکھُن ژوٗرِم سوال۔ یِم لفظ ورتٲیِو جملن منٛز۔ لٔر، لرِ۔ یِمن چھِ لیکھٕنۍ اَسہِ جملن منٛز۔ لرِ، بہٕ حظ گٔے لرِ، بہٕ حظ گٔے لرِ۔ لٔر، آز چھِ اکثر سیٖمٹو لرِ بناونہٕ یِوان۔ کر، سُہ کر گوٚو تور، سُہ کر گوٚو تور۔ کٔر، ژھاوٕج چھِ کٔر۔ تھٔر، تۭرِ سۭتۍ چھِ تھَر وۄتھان۔ تھٔر، تۭرِ سۭتۍ چھِ تھَر وۄتھان۔ تھٔر، پوشہِ تھٔر چھِ پوشو سۭتۍ بٔرِتھ۔ وَر، رَزِ چھُ وَرٕ سۭتۍ پٲدار بنان، پٲیدار بنان۔ رَزِ چھُ وَرٕ سۭتۍ پٲدار بنان۔ ؤر، ؤر چھِ سِنِس مسالہٕ رنٛگن ترٛاونہٕ یِوان۔ ؤر چھِ سِنِس مسالہٕ رنٛگنہٕ ترٛاونہٕ یِوان۔ تَر، بیول تھوو تَرس، بیول تھوو تَرس۔ تٔر، سُہ توٚر، توٚر، سُہ توٚر آبہٕ مٔنٛزۍ اَپور، سُہ توٚر آبہٕ مٔنٛزۍ اَپور۔ بیٛاکھ سوال چھُ، پوٗنٛژِم سوال چھُ، سَنٛجہِ پھُلہِ مُتعلِق لیکھِو ٲٹھ جملہٕ۔ سَنٛجہِ پھُلہِ مُتعلِق لیکھِو ٲٹھ جملہٕ۔ سَنٛجہِ پھُلہِ چھِ سونٛتَے یِونٕے بہارچہِ شیٚش ہٮ۪تھ یِوان۔ اَمہِ پھُلہِ ہُنٛد پھۄلنہٕ سۭتۍ چھُ پرٛٮ۪تھ طرفہٕ مُشکِنۍ دار یِوان۔ لیٚدرِ رنٛگنہِ یِم لۄکٕٹۍ لۄکٕٹۍ پوش چھِ دِلَس مُہِتھ نِنہٕ وٲلۍ آسان۔ پرٛٮ۪تھ اکھ چھُ اَمیُک حُسن چھٲیِتھ ماخوٗز گژھان تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن کھہَن تہٕ ڈورٮ۪ن منٛز چھُ اَمیُک نظارٕ وٕچھنہٕ لایق آسان۔ سَنٛجہِ پھُلہِ ہُنٛد یاوُن چھُ کم کھۄتہٕ کم 15 دۄہَن آسان تہٕ تَمہِ پتہٕ چھُ اَتھ بَر گٔژھِتھ تِلہٕ گۄگُل بَنان۔ گوٚبرو، اَمہِ پتہٕ چھُ شیٚیِم سوال۔ یِمن لفظہٕ جُرٲیِو وَنان تہٕ بنٲیِو لفظ۔ اَتھ چھِ مِثال دِتھ، چھِکرا، پتہٕ چھُس یہِ پُلس ہیوٗ بنٲیِتھ، پتہٕ چھُ وان، یہِ چھُ رلاوُن، چھِکراوان۔ پتہٕ چھُ دوٚیِم مِثال اَتھ، بوزنان، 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 پتہٕ چھُ پُلس دِتھ، پتہٕ چھُ وان، پتہٕ چھُ اَتھ ڈیش ہیوٗ ترٛٲوِتھ، پتہٕ گوٚو بوزناوان۔ یِتھَے پٲٹھۍ چھُ اَتھ مُشکا، پُلس بنٲیِتھ، پتہٕ چھُ وان، پتہٕ چھُ مُشکاوان۔ پھلرا، پتہٕ چھُ پُلس وان پھلراوان۔ مٕژرا، پُلس وان تہٕ مٕژراوان۔ وٕشنا، پُلس وان تہٕ وٕشناوان۔ ہیٚچھنا، پُلس وان تہٕ پتہٕ چھِ ہیٚچھناوان۔ بٔلرا، پُلس وان تہٕ پتہٕ چھُ لیکھُن اَسہِ رلٲیِتھ بٔلراوان۔ گٮ۪ونا، پُلس وان، پتہٕ چھُ لیکھُن اَسہِ گٮ۪وناوان۔ وَدان، پُلس وان، پتہٕ لیکھُن اَسہِ وَدناوان۔ پَتہٕ چھُ سٔتِم سوال چھُ، یِمَن لفظن لیکھِو معنی تہٕ بیٚیہِ دِیِو یِہٕنٛز جمع صوٗرت۔ نِندرِ ہوٚت، نِندرِ ہوٚت۔ نِندرِ ہوٚت چھُ واحد، جمع چھُس نِندرِ ۂتۍ، نِندرِ ۂتۍ۔ واحد معنی چھُ اَتھ، یِمن، یہِ گوٚو جملہٕ اَتھ۔ تہٕ ییٚمہِ سٕنٛدِ نِندرِ ہوٚت، نِندرِ ۂتۍ گوٚو جمع، ییٚمِس نِندٕر کھٔژمٕژ آسہِ، ییٚمِس نِندٕر کھٔژمٕژ آسہِ۔ گوٚو گۄڈٕنیُک لولہٕ ہوٚت، لولہٕ ۂتۍ، ییٚمِس لول آمُت آسہِ، ییٚمِس لول آمُت آسہِ۔ ترٛیٚیِم چھُ اَتھ شرارت ہوٚت، شرارت ۂتۍ، ییٚمِس شرارت کھٔژمٕژ آسہِ۔ تاوٕ ہوٚت، تاوٕ ۂتۍ، ییٚمِس تاو آسہِ آمُت۔ عٲرقہٕ ہوٚت، عٲرقہٕ ۂتۍ، ییٚمِس عٲرق آسہِ آمُت۔ باقی والسلام۔